إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله أرسله بالحق بشيرا ونذيرا ومن يطع الله ورسوله فقد رشد ومن يعص الله ورسوله فقد ضل وغوى ولا يضر الله شيئا الا نفسه اللهم صل على محمد وعلى ال محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أما بعد قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم طه ما أنزلنا عليك القرآن لتشقى إلا تذكرة لمن يخشى تنزيلا ممن خلق الأرض والسماوات العلى الرحمن على العرش استوى له ما في السماوات وما في الأرض وما بينهما وما تحت الثرى اللهم ارحمنا بالقرآن العظيم اللهم اشفنا بالقرآن الحكيم اللهم ارحمنا وارحم أهوالنا اللهم اهدنا واهد أولادنا يا ودود يا ذا العرش المجيد ويا فعال لما يريد يا شافي الأمراض اشف أمراض الحاضرين الغائبين يا شافي الأمراض اشف أمراض يا حلل المشكلات حل كل مشكلاتنا اللهم ارحمنا وارحم أهوالنا اللهم زدنا ولا تنقصنا واكرمنا ولا تهنا ربي اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي اللهم اكفنا بحلالك عن حرامك واغننا بفضلك عمن سواك اللهم بارك لنا في رجب وشعبان وبلغنا رمضان اللهم انصر الاسلام والمسلمين اللهم اعز الاسلام والمسلمين اللهم انصرنا فانك خير الناصرين وصلى الله على النبي وعلى آله وصحبه أجمعين آمين يا رب العالمين
بشمار حمد و ثنا تعریف و تحمید تقدیس تس رب کائناتس یس کائنات لا شریک خالق آسن سیت لا شریک رزق رسان تش مشکل کشات فریاد رس حاجت رواش بیمارن شفا بخشن وول پریشانی دور کرن وول حضرت اللہ جل جلالہ جل شانہ تمی سجو یہ کائنات کائنات کرن پد لا تعداد مخلوقات بنائن یت کائنات سندر مگر یمن تمامن سرداری بخشن پن سکس برگزید مخلوق حضرت انسانس یہ سوری کائنات کرن مسخر انسان سند خاطر اگرچہ یت اندر جن تو ملائک تھی مگر تمن تی آو حکم کرن انسانن تی جنن تی وما خلقت الجن والانس الا ليعبدون یم کرن بندگی صرف تو صرف رب العالمین اس اگرچہ اللہ تعالی محتاج چھن سانی بندگی ہن مگر اس محتاج پرت حالس اندر اللہ تعالی سنز بندگی کرنس اندر امسی رب العالمین سن تعریف و تحمید یمی انسان اشرف المخلوقات بنو مگر امی پتہ ترون نہیں یلے بلکہ اند تربیت کرن انتظام بے شمار حضرات انبیاء کرام علیہم الصلاۃ والسلام یم تھین انسان سنج تربیت خاطر وقتن فوقتن آئیم تی اختتامس پر سوزن جناب محمد رسول اللہ صلی اللہ علیہ وسلم سانی پرتکا عمل سانی پرتکا کام سون اراد بلکہ سانی نیت سون اراد سانی نیت اس اللہ تعالیٰ سنجس علم سندر یم چیز سوچن چھ ارادے اوت چھ کرن اتی چھ زانن رب العالمین البت مہربانی کرن دبن اگر تی کریو کنی رچ کامی ہند اراد نماز پرنک مسجد بناونک تلاوت کرنک وات سنبھالنک یا انسانیتس متعلق خیر خواہی ہنز کام کرنک اراد کرو کام کرون وی کہ ات اراد کرنسی دیون اجر حضرت اللہ یعنی اراد کرنس تی اجر پت یل سا کام کرنی تیل کوتا اجر ات مقابل اگر کن بر کامی ہند اراد سب دیو کن یچ کامی ہند ناکار کامی ہند اراد گو ات چھن امی سات سزا دیون کہ رب العالمین اسی تسن مہربانی سورہ آل عمران پونچمی آیت ان اللہ لا یکفا علیہ شیئن بے شک سر رب العالمین یمس نشن کانہ چیز ژوری یمس نشن کانہ چیز پوشید یا کھٹت فی الارض ولا فی السماء چاہے زمینن اندر یا آسمانن اندر سوری علم اندر رب العالمین سندس هو الذی یصورکم فی الارحام اللہ تعالیٰ فرماون یہ رب العالمین یم تہن تخلیق کر تہن شکل صورت بنو فی الارحام ماجی ہندس شکمس اندر اکس پوشید جائے کیفا یشا ات پوٹ خوش گوست تت پوٹ ات پوٹ پسند آس سون شکل صورت باڈی سٹرکچر یہ کرن پود بنوون سون شکل صورت ات پوٹ خوش گوست تت پوٹ اللہ تعالیٰ فرماون لا الہ الا هو العزیز الحکیم شروع کرتو اتی پیٹھ
ییل تُہۍ ماجہِ ہِنٛدِس شِکمَس اَندَر پٲدٕ کٔرِو رۄب العالمیٖنَن، کٲنٛسہِ پیغمبر سُنٛد مُداخلت، کٲنٛسہِ ولی سُنٛد مُداخلت، کٲنٛسہِ ملکہٕ سُنٛد مُداخلت، تنہا لا شریک حضرت اللہ جل جلالہ، لا الہ الا ھو العزیز الحکیم، سٮ۪ٹھاہ ٹوٹھ أمِس اِنسانَس، حِکمت وول، دانا وُ بیٖنا حضرت اللہ جل جلالہ، تدبُر تہٕ تفکُر کَرُن پنٛنِس تخلیٖقَس پٮ۪ٹھ اور نٔتیٖجَتَن واتُن زِ کایناتُک خالِق تہٕ مالِک چھُ حضرت اللہ جل جلالہ۔ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس نَرِ، زنٛگہٕ، چشمہٕ، بوزنُک طاقت، سما، روے، جسمُک سٹرٛکچَر، بُتھ، یہِ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس دُنیاہَس اَندَر، مگر کانٛہہ نہٕ کٲنٛسہِ رَلان۔ سارنٕے اِنسانَن یِم چیٖز، ییٚتٮ۪ن اگر لُکہٕ ساس آسہِ، کُنہِ جایہِ آسہِ لَچھ، دَہ لَچھ آسن، وَنان چھِ کُنہِ ساتہٕ أسۍ ہے اَسا باسان پھلٲنِس ہیوٗ، مگر یہِ چھِنہٕ ہٮ۪کان أسۍ ہرگِز ؤنِتھ یہِ چھُ برابر سُے۔ پرٛٮ۪تھ اِنسانہٕ سُنٛد باڈی سٹرٛکچَر الگ الگ، بلکہِ پوٗرٕ دُنیا چھُ وٕنۍکٮ۪ن مُتفِق، تمام دُنیاہَس اَندَر فِنٛگَر ٹَچ، یُس أسۍ دستاویزَن، راشنہِ کارڈَس، آدھار کارڈ بَناونہٕ وِزِ نٮ۪ٹ ترٛاوان، اَمہِ نٮ۪ٹہٕ چھِ یِم لٔکیٖرٕ، اَمیُک یہِ فوٹوٗ، یہِ چھُنہٕ دُنیاہَس اَندَر کٲنٛسہِ ہُنٛد کٲنٛسہِ سۭتۍ رَلان۔ ذرا اگر أسۍ غور کَرو، تدبُر تہٕ تفکُر کَرو، أمۍ سٕے چھُ وَنان حضرت اللہ جل جلالہ پوٗرٕ دُنیاہَس اَندَر، چھُنہٕ یہِ فِنٛگَر ٹَچ کٲنٛسہِ ہُنٛد کَرور بَدٮ۪ن تہٕ اَربہٕ بَدٮ۪ن اِنسانَن ہُنٛد، چھُنہٕ بیٚیِس سۭتۍ رَلان۔ یِہوٚے چھِ اَکھ صوٗرت سۄ ییٚمہِ سۭتۍ پہچان چھُ آز تہِ یِوان کَرنہٕ یَتھ دُنیاہَس اَندَر، اور نٔتیٖجہٕ چھُ واتان کانٛہہ نہٕ معبوٗدِ برحق سِوایہِ حضرت اللہ جل جلالہ، غالِب حکمت وول، غالِب حکمت وول، هو الذی انزل علیک الکتاب فیہ آیات محکمات۔ رب العالمین کَرَن بیان، مخاطب چھُ رسول رحمت صلی اللہ علیہ وسلم، اَسہِ حظ کٔر تۄہہِ کُنی کِتاب نٲزِل، یہِ مےٚ پٔتمہِ جُمعہ ووٚن استقبالہِ رمضان کِس سِلسِلَس اَندَر، نزوٗلہِ قرآن کہِ رٮ۪تُک چھُ آمد آمد، اللہ تعالیٰ کَرَن بیان، اَسہِ حظ کٔر تۄہہِ پٮ۪ٹھ یہِ کِتاب نٲزِل، اَتھ منٛز چھِ کینٛہہ آیاتِ محکمات۔ قرآنِ مجیٖد کوٚر نٲزِل، اَتھ منٛز چھِ کینٛہہ آیاتِ محکمات، احکام آمٕتۍ بیان کَرنہٕ یِم صاف تہٕ واضح چھِ۔ ہُنہٕ اُمُل کِتاب، اَتھ کِتابہِ چھُ اَکھ ناو اُمُل کِتاب، تمام کِتابَن ہٕنٛز موج، تمام علمَن ہٕنٛز موج، قرآنِ مجیٖدُک یہِ علم، اَتھ اَندَر چھِ یِمنٕے آیاتِ محکماتَن پٮ۪ٹھ دارومدار، وَأُخْرَى مُتَشابِہات، کینٛہہ آیات چھِ اَتھ اَندَر یِم مُتَشابِہات، یِمَن ہُنٛد معنی کانٛہہ زانہِ نہٕ رۄب العالمیٖنَس وَرٲے، تِم گٔے حروٗفِ مُقطع، یا ییٚتٮ۪ن خاموشی کٔر قرآنِ مجیٖدَن، حضرتِ رسولِ کریٖمَن صلی اللہ علیہ وسلمَن، یَسَلوٗنَکَ عَنِ الرُّوح، تۄہہِ حظ چھُو سوال یِم کَران روح کیٛاہ گوٚو، ہے اِنسانَے دُنیا منٛز نیران یَتھ جایہِ سُہ آسہِ، بظٲہِر چھِنہٕ أسۍ وٕچھان کانٛہہ چیٖزا تَتٮ۪ن دوٗر گژھان، ییٚلہِ أسۍ دَپان چھِ یہِ ہسا ووت اَندَس، اللہ تعالیٰ ہَن ہسا نیوٗ یہِ پانَس کُن، یہِ روح کیٛاہ حظ گوٚو؟ جواب آو دِنہٕ، یِمن فرمٲیِو حظ یہِ چھُ اللہ تعالیٰ سُنٛد ہمر، یہِ چھُ اللہ تعالیٰ سُنٛد اَمر، تۄہہِ آو نہٕ اَتھ مُتعلِق زیادٕ علم دِنہٕ کینٛہہ۔ مُتَشابِہات،
محکمات متشابہ زمین ایشیش وشن آسمان ایشیش وشن ہوا یم چیز شیش وشن مرد خواتین چرند پرند درند یم چیز شو واجے یم چھ شکن وشت مگر متشابہ دوزخ جہنم جنت برزخی زندگی پل صراط ارو اس متشابہ یعنی یم چیز شنج نہ وشت ہکن نہ چھ یمن متعلق زیادہ علم آمد دن گو یتن خاموشی کر قرآن مجیدن یا حضرت رسول کریم صلی اللہ علیہ وسلم تات گشن قد کرنے کے مضمون میون چھ وحدت الوجود اس متعلق اس پتمی جمعہ تی اس اشاک نو اللہ تعالیٰ رشن بیماری آخ پھولن وحدت الوجود کس ناوس پہ کہ لوگ چھ صوفی ازمک نام نہاد صوفی ازمک ناو دیون نت گو تصوف یا آش قرآن سندر بے حضرت رسول کریم صلی اللہ علیہ وسلم یم چیز واجے آئی تسلیم کریں یمن چیزن متعلق نہ وضاحت آئی خاموش روزن یعنی تم چیز پشراوین اللہ تعالی حس اوے ول مولوی صاحبن دپن سنا تس ذل جلال سے یس چنمی سنا تس ذل جلال سے یس چنمی چتس نش سارنی کامن تمامی چتس نش سارنی کامن تمامی کرایا ریچ یاور ہے تس شہس نا یاور یاری کرنے والا او اس میں بروٹ تولمت یاور ناو چھن مناسب کی اگر وہ کس کرمت چھو تیل لیکن سو عبدال یاور کیا جی یاور چھو حضرت اللہ جل جلالہ کران یا ریچ یاور ہے تس شہس نا نظامت کانت میں سے نئی کسی نش زا اللہ جل جلالہ جل شانہ خصوصی ہو کم بہ حکم خود یگانا سرد ترین موسم چلے کلال چلے خرد مگر کوتا موسم ٹمپریچر ہائی یہ کشیر ادر آز بظاہر مکلو سرد موسم مگر سردی ہند آثار سردی ہند آثار خصوصی ہو کم بہ حکم خود یگانا نبا کس شوبیت سے شرکت تدانا کاشس شریف زرابر موی والس برابر لا شریف حضرت اللہ جل جلالہ نشو سمے تا دویم کا در حکومہ وزیر نہ مشیر نہ منسٹر نہ پی اے نہ چپرس نہ چھس ہمیں تھا دویم کا در حکومت خصوصی گڑ لب کران پانے حکمت خصوصی گڑ لب کران پانے عدالت یم شارک تش یم آیک تشری لا الہ الا هو العزیز الحکیم چھ بے شک عالمین تمے سند رائے چھ بے شک عالمین تمے سند رائے نبی تے اولیاء تس کن شموتا نبی تے اولیاء تس کن شموتا اللہ تعالیٰ سے تعریف سے
ٲسِن بار بار دروٗد برزاتِ اقدسِ حضرتِ رسولِ رحمت صلی اللہ علیہ وسلم. یِتھ پٲٹھۍ مےٚ عرض کوٚر زِ انسان کوٚر رب العالمیٖنن اشرف المخلوقات پٲدٕ مگر پتہٕ ترٛووُن نہٕ یَلَے. امہِ خٲطرٕ کَرِہس نہٕ تربیتُک انتظام، نہ تربیت کَرن وول تہِ سوٗزنَس محمد رسول اللہ یتھ اُمتس اندر، اور تربیت کَرن وٲلِس دِژٕن گایڈ لاین پانے ام الکتاب قرآنِ مجید، ییٚمیُک اَسہِ انتظار چھُ دۄن ترٛٮ۪ن دۄہن اندر اندر انشاء اللہ. نزوٗلِ قرآن، سال گِراہ قرآنِ مجیٖدٕچ، رہبری کامل سوٗزُن جِنابِ رسول اللہ، اور زندگی ہُنٛد کانٛہہ شعبہٕ ترٛووُن نہٕ یَتھ اندر نہٕ یِہٕنٛز رہبری مُکمل آسہِ. اَوَے چھُ رہبرِ کامِل تہِ یِمن ناو، اِنسانِ کامِل تہِ یِمن ناو، اور اَوَے ووٚن اَتھ اصوٗلَس رب العالمیٖنن لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا من انفسہم یتلو علیہم آیاتہ ویزکیہم ویعلمہم الکتاب والحکمہ. منت تھوٚو مےٚ با ایمان مردن، با ایمان خواتیٖنن مبوٗس فرمووُم، منتخب کوٚرُم تِہنٛدِ خٲطرٕ حضرت رسول اکرم صلی اللہ علیہ وسلم بحثیت ماڈل. لقد کان لکم فی رسول اللہ اسوۃ حسنہ، بحثیت رہبر، بحثیت مذہب دار، بحثیت وتہٕ ہاوُکھ، یِم سوٗزِم آخری پیغمبر تمام انبیاء کرامن ہٕنٛدِس اختتامس پٮ۪ٹھ جنابِ سید المرسلین صلی اللہ علیہ وسلم بے شُمار ضروٗد واتنٲیِن اللہ تعالیٰ ییٚمہِ مجلِس سٕنٛدِ طرفہٕ تتھ مُقدس روحس، تتھ پاک روحس، اور أزیُک دروٗد پوٚرُن بیٚیَن سانٮ۪ن مُشکِلن آسان، سانٮ۪ن پریشٲنین حل، سانٮ۪ن بیمارن شفا، سانٮ۪ن مُشکِلن آسان. آمیٖن یا رب العالمیٖن. حمدُ ثنا تہٕ دروٗد پتہٕ اگر یاد آسہِ یِم پٔتمہِ جُمعہ حٲضِر آسہِ ہن سورہ طٰہٕکۍ اِبتِدٲیی کینٛہہ آیات یَتھ مےٚ ووٚن طٰہٰ، یِم چھِ حروٗفِ مُقطعات، اگرچہِ طٰ اَتھ چھُ تعلُق توٗرِ سیٖنَہَس سۭتۍ، ہا چھُ تعلُق ہارون علیہ السلامَس سۭتۍ، مگر یہِ چھِ عٲلِمَن ذٲتی راے، صحیح معنی اَمیُک زانہِ پانَے حضرتِ اللہ جل جلالہُ. یِتھ پٲٹھۍ وٕنہِ تۄہہِ بوٗزوٕ حروٗفِ مُتَشابِہات یا تِم کامہِ یِمن اندر اَسہِ خاموشی چھِ اختیار کَرٕنۍ، ما انزلنا علیک القرآن لتشقیٰ، اَسہِ نہ حظ کوٚر یہِ قرآن نٲزِل، یہِ کِتاب نٲزِل تُہۍ کیٛاہ ترٛٲیِو پَنُن پان مُصیٖبتَس اندر، مُشکِلاتن اندر، یعنی دعوتِ دیٖن ییٚلہِ تُہۍ دِیِو، یہِ نہ حظ پَنُن پان مُصیٖبتُک شِکار کٔرِو، اَمہِ خٲطرٕ کوٚر نہٕ اَسہِ یہِ قرآن نٲزِل. کیٛازِ ییٚمہِ ساتہٕ قرآن اوس نٲزِل سَپدَن مکی زِندگی اندر، اہلِ ایمانن ہُنٛد کٲفی اوس تنٛگ یِوان کَرنہٕ، یِمن ٲسۍ دۄہَس راتَس مُشکِلات پٮ۪وان وٮ۪تراوٕنۍ، کیٛازِ کُفارانہِ مکہ اِسلامٕکۍ دُشمن تِم ٲسۍ رنٛگہٕ رنٛگہٕ تکلیٖف دِوان. گوٚو یوٗتاہ اِنسانَس کوٗشِش کَرٕنۍ پَزِ سُہ کٔرِن، پَتہٕ مہٕ دٔپِن سُہ میٛانی سۭتۍ کیٛاہ بَدلہِ کاینات، پَتہٕ مہٕ دٔپِن نہ میون کیٛازِ مانن نہٕ سٲری. یہِ آو وَننہٕ پیغمبرِ اکرمَس تہِ صلی اللہ علیہ وسلم، فَذَکِّر اِنَّما اَنتَ مُذَکِّر، تُہۍ کٔرِو حظ نصیٖحت، تُہۍ چھِو نہٕ داروغہٕ یِمن پٮ۪ٹھ. یہِ چھِ نوجوانن میٲنۍ گُزٲرِش، ییٚلہِ تِم دعوتِ دیٖن چھِ دِوان، کٲنٛسہِ نَشہِ قرآن ہاوان، قرآنِ مجیٖدُک آیہِ پَرَن، مانا پَرَن، ہے ژٕے اَن گَرِ قرآنِ مجیٖد تٔتھۍ پَرو مانا، ژٕے اَن گَرِ بُخٲری شریٖف سُے وَنَے بہٕ، ژٕے اَن کُنہِ جایہِ گُنیت تہٕ طالبیٖن تَمہِ پٮ۪ٹھ ہاوَے بہٕ مَسلہٕ، اَمہِ پَتہٕ چھُس بہٕ اورٕ مانان بیٚیہِ کانٛہہ. پَتہٕ گژھِ نہٕ ڈِپرٛٮ۪شنُک شِکار گژھُن یہِ نوجوان، پَتہٕ گژھِ نہٕ یہِ لَڑٲے جگڑَس پٮ۪ٹھ واتُن، بلکہِ فَذَکِّر اِنَّما اَنتَ مُذَکِّر، تُہۍ کٔرِو نصیٖحت، بوزَن وول مانیٛا کِنہٕ نہ مانہِ یہِ چھِ ذِمہٕ دٲری پَتہٕ رۄب العالمیٖنَس. تی آو وَننہٕ یِمَن اِبتِدٲیی آیاتَن اندر اِلا تَذکِرَتَن لِمَن یَخشا، یہِ حظ چھِ یاد دِہٲنی
والے کفارن ہند خاطر مکہ کین روزن والین ہند خاطر وائی قیامت استا ان والین ہند خاطر یہ حض یہ خاطر یاد دہانی تہ کیا چھو عزلس اندر وعدہ کورمت رب العالمین متعلق السطو ربکم تہ چھو ساروی ورمت کالو برا مگر وائی کیا چھو کنن بوٹ کنی نمن کلین بوٹ کنی نمن قبرن بوٹ کنی نمن آفتابس بوٹ کنی نمن زونی بوٹ کنی نمن بیئی کن جائے آثار پرستی ہن شکار کیا جسو گسن یہاں سیمن یا دہنی یا رسول اللہ صلی اللہ علیہ وسلم یوتا آو کافی تنگ کرن تن سات کہ صحاب سل ہجرت کر اڑیو مکت المکرمہ کن اڑیو بیو ممالکن کن مگر توتی اس کفاران مکہ واتن تتی اس یمن دیون آرام سان بہن کے رب العالمین کرن بیان تنزیلا ممن خلق الارض والسماوات الاولى یہ عظمت وول قرآن یہ عظیم کتاب یہ حض کر نازل تم رب العالمین اس ایم کائنات زمین و آسمان پود کرن وول الرحمن علی العرش استوا مضمون روح شاز یہ آئی کریم الرحمن علی العرش استوا یہ سوری کائنات پود کرن پت روٹ قرار رب العالمین عرش مجید اس پیٹ کس پوٹ باڈی سٹرکچر کیا رب العالمین سن اس نے کن جائے ڈیفائن کر امیشن کن جائے وضاح اچھی ایمان آنن ایمان ننج تھون ات پر استقامت کریں امیش کیفیت کیا اس سانیو عقلو نیبر اس سانی علم نیبر مگر مانن چھ بیسے مسلمان الرحمن علی العرش استوا بلکہ اکثر اہل سنت والجماعت بلکہ سلف صالحین دپن ات مسلس پر بحث کرن یہ گو پن پار ایمان دور راؤن یعنی ہے تت کت پور بہت ہے خدا صاحب عرش مجید پہ کرسی پہ بہت ٹیبل سا بوٹ کئی پائی مبارک کس دست مبارک کس چشمان مبارک کس یہ سانو عقلو نبر سان علم نبر ات کور منع قرآن مجید تو حضرت رسول کریم صلی اللہ علیہ وسلم امامان دینو مز حضرت امام مالک رحمت اللہ یس متعلق تہ پتہ گھس آن یہ مدینہ سی اندر زامت مدینہ سی اندر گو دفن جنت البقیہ اندر مزار بقیہ اس مسجد نبویس نبر کن اتی دفن دہن ساسن صحابن سی حضرت امام مالک رحمت اللہ علیہ اور چورو اماموں مز اگر امام واریہ مگر چورو اماموں مز یہ امام یہ مسجد نبویس امامت کر یہ مسجد نبویس بحثت خطیب خطب پور ہمیش بلکہ تمہ ممبر سے جائے موجود آج تائ تتین ونکین تون ممبر موجود اتی اس خطب پڑھن حضرت امام مالک رحمت اللہ بلکہ اس ات مسلحس پہ درس دون اہل علم شاگردن اس درس دون بلا تشبیح بلا تشبیح ممبر چی جائے اس درس دون ام پتہ تہ بوزن کسی عالمس نش مبلغس نش مقررس نش سہ پڑھن کال رسول اللہ صلی اللہ علیہ وسلم ہے یہ سا فرمو حضرت رسول کریم یل یوز دون درس یوز دپن کال ام پتہ اس کرن و اشارہ الی قبر النبی اے یہ فرمو تم اس ہو قبر مبارکس اندر تشریف فرما ماشاء اللہ یہ اس امام مالک رحمت اللہ علیہ سن علمی قدر منزلت امس تیل آو سوال کرن الرحمن علی العرش استوا ہت حض استوا علی العرش کیا گو ام دبنک مے چھ معلوم کیا چھ معلوم حضرت رحمان لوٹ قرار عرشس پہ مگر امیش کیفیت کیا چھ تہ چھ معلوم کیا
یہ ہسا چھس بہ مانن رب العالمینن رٹ کائنات بنا قرار عرش مجیدس پہ مگر پتہ کت پوت چھ تتن بہت تین ہسا چھ معلوم کہ یون امام مالک رحمت اللہ علیہ میانہ عرض کرنک مقصد ات چھ کانہ تعلق پود کرنہ پتہ ات چیزس سی یعنی اس پتہ لا تعلق گژھن اس تعلق بڑھاؤن لا الہ الا اللہ معبود برحق چھ حضرت اللہ جل جلالہ کت پوٹ کیا چھ عرش مجیدس پہ ام نش نبر نیر یہ سان علم نبر سانو عقلو نبر یہ ون سلف صالحین یہ جواب دون صحابہ کبار رضوان اللہ تعالی علیہم اجمعین بلکہ تمام مخلوقات پیدائش کرن پت تمام مخلوقات پود کرن پت پان سپد تخت نشین تخت نشین یہ عرش توتھ تائی کتہ اوس توتھ تائی کتہ اوس علل ما سورہ دخان کس آیس اندر آبس پہ یمن ستن زمینن بنیاد تہ آبس پہ یعنی ستو زمینو تالیل واتو آب یا بس یہ مان یہ ایمان کت پوٹ تہ کیا یہ ترو رب العالمین یہ بڑ علمی مضمون اڑین دوستن میان گھر سمجھنس اندر دقت یعنی الل عرشس توا قرار رٹ رب العالمین عرش مجیدس پہ مگر کت پوٹ بہت تہ کرسی پہ ڈوک دھا ڈکہ بغیر چھا باڈی سٹرکچر کیا یہ سانو عقلو نبر سان علم نبر تی کور بیان تمام اہل علمو تمام کائنات کیو تمام کائنات کیو بزرگو مفسرو بلکہ سورہ یونس اندر تی بیس جائے سمستوا علی العرش یدبر الامر سمستوا علی العرش یدبر الامر عرش مجیدس پہ قرار رٹن پتہ پن احکام چلاون حکم چلاون ام بروٹ تہ اس تسند حکم چلن کن چیزس ونن کن فیکون کن فیکون سوری کائنات بنوون پنہ حکم سۭتۍ آدم بنوون پنہ دست مبارک سۭتۍ سمستوا علی العرش یدبر الامر کینسن لوکن غلط فہمی کیا کل پہ اس پن پتر وسط پیون یہ اللہ تعالیٰ سندس علم اندر قرآن مجید آئے یہ تہ اللہ تعالیٰ سندس علم اندر مگر کلس من رب العالمین وحدت الوجود والی گمراہ کران لوکن پتہ نمازو نش دور راول پتہ دپان ہے یہ گو میادس تکلیف دن روز تھون خاطر وحدت الوجود کس ناوس پہ کلس من حلول کورمت رب العالمین کل زول نعوذ باللہ رب کت گو تیل کل ژوٹ یہ چور نعوذ باللہ رب العالمین کت گو تیل اد کیا اللہ لا الہ الا هو له الاسماء الحسنى بے شک رب العالمین معبود برحق کان تس ورائے اور تس بہترین بہترین اسمائی گرامی نام مبارک لہ الاسماء الحسنى پاس تس بہترین اسمائی گرامی یم پن مانا تو محبوب کے مانا تو مفہوم کے لحاظ بہترین اور یمن اندر ساری کھوت عظیم ناو یم پاک مقدس ناو رب العالمین یمن اندر تسند عظمت تسند کمالات قرآن مجید کور لفظ اللہ تسند اسم ذات لفظ اللہ اللہ تعالیٰ سن اسم ذات زساس کھوت زیادہ لٹ استعمال گومت قرآن مجید اندر
نمنم تو نامی مبارک و اندرشو یوحیوت نامی مبارک اسم ذات چو یہ ساری کھوت زیادہ چو قرآن مجید سندر استعمال گومت زساس کھوت زیادہ ام پتھو الرحمن الرحیم المالکو الخالقو الرزاقو یم چھ ساری اسمائی گرامی رب العالمین سن یم گئی تسن صفاتی ناو الرحمن مهربانی تسنز آر گارن اینج خاطر دی تی کیا گو سو چھو تیمن تی رزق کھاون یم دبن خدا چھین نعوذ باللہ الرحمن مگر الرحیم چھو آسن بیاک اسم گرامی یہ چھو مخصوص تیمن اینج خاطر یم بندگی کرن رب العالمین اس اور یہ نام مبارک چھو آخرت خاطر ریزرو الرحمن چھو دنیا خاطر آم انکار کرن والین دوستن دشمنن لکٹن بڑن نماز گزارن بے نمازن شرک کرن والین توحید والین کھاون تچاون رب العالمین مگر الرحیم تسنز رحمت تیسا وسی مگر امی وسی رحمت نشاسن تیم لوگ دور یم شرک شنن بذات پاک حضرت اللہ جل جلالہ جل شن بے جائے رب کرن بیان وللہ الاسماء الحسنى فادعوا به اللہ تعالی فرماون مے چھ واریا مقدس ناو منزہ ناو رچ ناو بہترین ناو قران ونن اس پاس منگیو تاس یم وی ناو سے مثلا کیا گوتی اے رضا خدای سانس رزقس کر برکت اے شافی خدای سانن بیمارن کر شفا فدعو ہو بہ یعنی یمو رتو ناو ستاسو منگن پنن حاجات در درباری حضرت اللہ جل جلالہ وحل اتاک حدیث موسیٰ قرآن چاہیت وحل اتاک حدیث موسیٰ کیا حال توی شنا واسمز خبر شیخ شنا توی واسمز حضرت موسیٰ کلیم لحظ متعلق قرآن مجید اس منشت صدحن جائن قرآن مجید اس ونامت حدیث فبی ای حدیث بدہو یومنون حلتاک حدیث الموسیٰ یہ تھے پر حدیث اس اندر تھی فَإِنَّ خَيْرَ الْحَدِيثِ كِتَابُ اللَّهِ حدیث اس مزدی آو قرآن مجید ناو حدیث قرآن انتی ون صدحن جائن پانن ناو حدیث اوے گو اہل الحدیث قرآن حدیث مانن وول یہ چناون وحل تاکہ حدیث موسیٰ کیا حال توی وزنا خبر حضرت موسیٰ علیہ السلام سندی واقعی یہ لی حضرت موسیٰ علیہ السلام مدین سندر واریہ وری گزارن پت دراو مدین سندر واریہ وری گزارن پت دراو مصر سکر بشو صرف مفہومی ہوتے ورن گوڑ دراوی مصرس مند زومت حضرت موسیٰ علیہ السلام امی پت اوسی وات پکن بچو ہو اکی جای آس کہ نوجوان کوری بیلو تیم اس پنن چاروائن تریش دیور کوری جورا آس اندس کن بیہت اشو قرآنی واقع اشن دلیل کی قرآنی آیا ام پروسی من کورین تو اکی آجی کن بیہت یمو دبس اتہ مرد ونکن یمن تریش دون یم طاقت ول یل یم ساری مکلائن پنن چاروائن تریش دت پت دمو اس پوتس تو تتائی کرو صبر امس لوگ ایمانس گرہ ام دب یم بیچاری پرارن یتس کالس دلے بچاو وقت ون چاروائی تریش یہ گو تو یمن دسن تریش باقی لوکن سم گئی گھر یمو کور گھر مولس نش بیان حضرت شعب علیہ السلام نش حضرت شعب علیہ السلام یہ جلیل القدر پیغمبر ام دبک آج کیا یہ آئیو تو سلی پہل گو مولس شہر یہ پرچ کور چیر کیا گو کالج پہ سکول پہ کیا گو چیر یوتا سلی کیا نیرت
یہ گژھِ مٲلِس ماجہِ پتہ آسٕنۍ معاشرٕ کہِ سُدھارٕ خٲطرٕ گژھن یِم چیٖز پتہ آسٕنۍ وۄنۍ چھُ یہِ پیغمبر یہِ برہم أمۍ پرٛژھ یِمن تۄہہِ کیازِ آیوٕ آز جلدی دوٚپہس تتہِ حظ اوس جوانا تٔمِس آو آر سون تٔمۍ وٕچھ اَسہِ دوٗر پَہن بِہِتھ تٔمۍ جٲے سٲنۍ چاروٲے ترٛیش اَوَے گٔے جلدی أسۍ آیہِ حضرت شعیب علیہ السلامن سونٛچ دوٚپُن مےٚ پَزِ پَنٕنۍ کانٛہہ کوٗر نیتھر دِنۍ یِتھسٕے دیٖندارَس مُلاقات چھُنہٕ یِمن آز تانۍ گوٚمُت پانہٕ ؤنۍ کیٚنٛہہ أمِس اوس شَک أمِس یہِ آو دوٚپنَس ژٕ گُزارِ کھا میٲنِس گرس اَندر 7 ؤری اگر ژٕ اَمہِ کھۄتہٕ زیادٕ گُزارکھ سُہ چھُے ژےٚ پانس تانۍ مگر شرط چھُے 7 ؤری بہٕ چھُس یژھان پننہِ أکِس کورِ ژےٚ سۭتۍ نِکاح کرُن یہِ چھُ قُرٲنی واقع اَمی منٛز چھِ اہلِ علم بہٕ چھُس نہٕ اہلِ علم مگر بہٕ تہِ چھُس اَمیُک قٲیِل گرِ پٮ۪ٹھ گژھنس دٔلیٖل کڑان گوٚو حضرت موسیٰ کلیم اللہ روٗد حضرت شعیب علیہ السلام سٕنٛدِس گرس اندر 7 ؤرین شرف ییٚتہِ کر خدمت مٲنۍ تو تُہۍ یہِ اوس مۄہرٕ بہٕ کرٕ أکِس کورِ ژےٚ سۭتۍ نِکاح اَمہِ پتہٕ سَپُد حضرت شعیب علیہ السلام سٕنٛزِ أکِس لٔڑکی نِکاح حضرت موسیٰ کلیم اللہ سۭتۍ یہِ بنیو پانہٕ ؤنۍ رِشتہٕ اَمہِ پتہٕ ییٚلہِ یِم ؤری برابر گٔے کیٚنٛہہ ؤری گژھنہٕ پتہٕ 7 کٔرنا 8 کٔرنا 9 کٔرنا 10 کٔرنا أمۍ ہیوٚت اِجازت شرطہٕ مُطابق یہِ درٛاو قرآن وَنان تی ییٚتٮ۪ن حضرت رسول کریٖمس حلتاک حدیث موسیٰ تۄہہِ چھا حظ حضرت موسیٰ سٕنٛدِ واقعٕچ پتہ ییٚلہِ سُہ درٛاو کیٚنٛہہ ؤری گُزارنہٕ پتہٕ مِصر کُن واپس اوس گژھان مِصر حضرت یوٗسُف تہٕ بنی اسرایلن ہِنٛدِ زمانہٕ پٮ۪ٹھ آباد حضرت موسیٰ شُکرٕے پَکان ژیر گوٚو وَتہِ پَکنَس اَندَر سرد راتھ ٹھنٛڈ راتھ یِم تۄہہِ دٔپِو چِلَے کَلان چھُ اَسی یوت آسان یہِ چھُ نٮ۪برٕ تہِ اَمہِ کھۄتہٕ زیادٕ سردی اَڑٮ۪ن جایَن آسان سایبیریاہَس اَندَر بیٚیَن جایَن اَندَر بلکہِ عربَس اَندَر تہِ چھُ موسمَس اَندَر یہِ اَثر أسۍ چھِ وَنان ییٚتہِ کٲشِر پٲٹھۍ چِلَے کَلان تِم چھِ وَنان عربٲینی عربین تہِ گوٚو عربی پٲٹھۍ ژَتجی دۄہ تَتہِ تہِ چھُ نٮ۪سبَتَن آسان تِمن دۄہَن موسمَس اَندَر نرمی یعنی ٹھنٛڈی حضرت موسیٰ درٛاو پَنٕنۍ گرواجی ہٮ۪تھ تفسیٖرن اَندَر آمُت بَچہِ تہِ راتھ چھِ سرد سفرَس اَندَر یکدم پے أمِس نظر کوہِ طورَس کُن اَتہِ چمکیو اکھ گاش أمِس باسیٚو بشریت کہِ تقاضہٕ موٗجوٗب یہِ چھُ نار اَتٮ۪ن کٲنٛسہِ زولمُت یہِ لوٚگ پَننہِ گرواجنہِ وَننہِ تُہۍ بِہِو ییٚتی بہٕ گژھو ہوٚتٮ۪ن اَتہِ اَنہٕ نارٕ تٮ۪نٛگلہٕ ہنا یہِ چھُ سورُے قُرآن اَتہِ اَنہٕ نارٕ تٮ۪نٛگلہٕ ہنا بیٚیہِ ما گژھِ وَتہِ ہُنٛد مولوٗم بیٚیہِ کَرو وُشنیر بشریت أمِس چھِ یی پَتہ کٲنٛسہِ چھُ نار زولمُت اَکھ اَنہٕ بہٕ نارٕ تٮ۪نٛگلہٕ ہنا وُشنیر کَرو بیٚیہِ لَگہِ وَتہِ ہُنٛد پَتہ یہِ درٛاو یِمن دوٚپُن تُہۍ بِہِو ییٚتھٕے ییٚلہِ یہِ درٛاو اَتھ کُن اَتہِ گٔے غٲبی آواز اَکھ اِزرا نارن فکالا لِأہلِہِ ییٚلہِ أمۍ یہِ وُچھ پَننہِ گرواجہِ ووٚنُن ہے بانے اَتہِ نارٕ تٮ۪نٛگلہٕ ہنا اِنی آنس تہٕ نارا نظرِ گوس نار بانے اَتہِ نارٕ تٮ۪نٛگلہٕ ہنا گرمی کرو وُشنیر کرو برونٛٹھ کُن تھاوو اَتہِ گٔے حظ غٲبی آواز کیٛاہ اِنی اَنا رۄبُکھ اے موسیٰ نارٕ وارٕ نہٕ کینٛہہ بہٕ چھُس چون رۄب حضرت اللہ وحدت الوجوٗد وٲلۍ گٔے گُمراہ اِنی اَنا رۄبُکھ فخلان علکہ پَنٕنۍ چَپٕے کَڑ نٮ۪بر نالانہِ مُبارک کَڑ نٮ۪بر ژٕ چھُکھ أکِس مُقدس وادی اَندَر اِنَّکَ بِالوادِ المُقَدَّسِ طُوا ژٕ چھُکھ أکِس مُقدس سرزٔمیٖنَس اَندَر
نیلان کر نیبر اپنی جوتیا اتار دو تمام فسر و ایمان علیکم بوٹ کر یا چپن کر نیبر سو چکے کس مقدس وادی اندر حضرت موسیٰ أمس گو زمير کھڑا يوس كمتاي نيت آمود اوتن ظاهر شو نار كنسي ظلمود بأن عت نار تنگل هنا وشير خاطر بما قسم يت مگر عت گوس إني أنا ربك باسا شو شون رب بشو شون رب اوه شو ان حضرت موسى عليه السلام قليم الله كيازي وحيوك اخ طریق شو یہ تھی بیاز اوقات شو ڈائریکٹ جبریل اس بغیر ڈائریکٹ کلام کرن رب العالمین اور ام گڈلک انسان شو حضرت موسی کلیم اللہ یمس اس ونن چھ اوے کلیم اللہ اللہ سے باتیں کرنے والا وحدت الوجود گئی گمراہ تمو دو پرت چیزس منسو رب نارس منسوس رب یہ اسخ روشنی یہ اسخ پرتاو یہ پرتاو وزمل شو کنی سات وچھن یہ اس بے کیسو دوستو ورمت آت متعلق حض گسیس با کبر گسن وزمل گسن یعنی گاشو پیوان یہ تای پوٹ پیوان سات تی گاشو مگر یہ اس واریا تیز حضرت موسیٰ حضرت باشیو بشریت موجود ظاہر فینار ظلمت کس مگر رب العالمین اند بسلا بسس چون رب حضرت اللہ چپی کر نبر سچکے کس مقدس وادی اندر پریس چیزس من سن رب العالمین یمن چھ غلط فہمی گسن ان اللہ علی کل شیئن قدیر ہے پریس چیزس پیٹ چھ ہاوی پریس چیزس پیٹ چھ غالب پریس کان چیز چھ کنٹرول سندر رب العالمین سندس نکی رب العالمین چھ پریس چیزس من وحدت الوجود وال چھ وانن ہے رب چھ پریس چیزس من تیل گو کلس من تہ گرس من تہ گپنس من تہ تیل چرند تہ پرند تہ ہون تہ باقی چیز تہ نہ گمراہی ہند مانا مانا پریت چیز کنٹرول اللہ تعالیٰ سے پریت چیز علم رب العالمین نش بلکہ چرندن پرندن تہ درندن متعلق تہ علم تھون وول حضرت اللہ جل جلالہ جل شانہ اور اہل علم لکھن ام کس شرح سندر یہ رب العالمین امہ گاش کے ذریعے پرتو ترو یہ کور اللہ تعالیٰ حضرت موسیٰ سن توجہ پانس کن مبذول یہ کور اللہ تعالیٰ حضرت موسیٰ سن توجہ پانس کن مبذول بے لفظن اندر یلی جلو ہونے کوئی تور سے پار پار گوے کمال شکر مد موری انورن کان چیز سترو چھن ترو مد سمجھاو نکھ یلی جلو ہونے کوئی تور سے پار پار گوے پیو دہرین نے لعنت کے اد باہر مبارے دہری چھوانن خود ہی چھنو نعوذ باللہ ویل چھو تیل چھو پریت چیزس منتی انسانس منتی چھو سوئی نماز کات کس پڑھو انسانس منتی چھو سوئی روز قید خطر تھو انسانس منتی چھو سوئی زکات قید خطر دیمو تیم نشوانن دہری پیو دہری ننے لانتو کے ادبار مبارے حضرت موسیٰ حس پت حضرت عیسیٰ مگر پتیل ووت دب ووتک زمان یون مکی مشرکو تی یمائی خیالات استیم تی ونن پروان عرش کے بر محمد مصطفی علی آو قرآن مجید پروان عرش کے بر محمد مصطفی علی آو سچ مک اندرے کافر و زینار مبارے زینار چھوانا تا یونیس سٹ مک اندر یہ
firawe zinar mubahare sabr sana jo bozan agan kas waiti tas pet churaji pan khuda mojibe kurean tas pet churaji pan khuda mojibe kurean ahle hadisan suich mazhab dar mubare ahle hadisan suich mazhab dar mubare lukwanan gair mukallid me won otr kaitai lar mukallid kaiti me shu fakr bu shus gair mukallid bu shus likasi ummati yas galit radi bu shus tavedar hazrat rasul karim san sallallahu alayhi wa sallam ane war shu pa lagite jam sabr ke pam ditan lo wenin kemis kya chwal ane war shu lagite jam sabr ke pam ditan lo az hubbi maula chiwanane ashar mubare az hubbi maula chiwanane ashar mubare ki muqaddas wadi kasus ish shahri faran to ayat wadi na shahri faran kis naqlistan sander az di shahri faran kis naqlistan sander 70 kilometer dur winke chutatan girja belch otlari masjid ak girjiti belch masjid ak chuna wadi etwa yetan musa kalim lahasun rabbul alamin innani anallah la ilaha illa anna musa beshak bu shus pazi pa kan mabudi barhan kainat mabudi barhan kan mabud siwaye hazrati allah wakin salat lizikri namaz kar zikayim namaz kar zikayim mani yad khatar namaz tamam aqwamanand yim tembiya ikram amit timo sarvi par namaz wadatul wujud wal dafan namaz kat kus padav he sot chi khod hoy guti khod hoy wa kas karo be namaz na namaz kar qayim tamam anbiya ikramo balki shi rasul ibadat tamam ibadatan un sardar tauhid pat yat mutalliq gor pursishash rozi mahshar ki jang udaz buad awwalin pursishash namaz buad wahdatul wujud buad dag jamaat gai dar budar tim shida bar sareng waayin tigo namazi rabab waayin tigo namazi ratas karo majlis sarang sareng waayin sus rabab waayin sus subuh yel fajr tayar leti jambu sumau kalas petku am saath amau le petki kya jit suti khodai biti khodai یہ چھ گمراہی ہند عقید رب مون تمام انبیاء کرامو حضرت رسول کریم صلی اللہ علیہ وسلم اور اللہ تعالی سند وجود زیجود یہ چھ عقل تمارن نقل تمارن دور حاضر سندر بڑی بڑی ملحد بڑی بڑی اہل کتاب تم چھ قائل گسن یمی اسلام کی عقیدی کان معبود سوائے معبود برحق حضرت اللہ جل جلالہ جل شانہ نماز کر قائم موسیٰ کلیم الحاستی آور اور اشاو نماز ہن تحف دن معراج منز بذریعہ حضرت رسول کریم صلی اللہ علیہ وسلم لذکری میانی نصیحت خاطر میون یاد کرن خاطر نماز ہند اصل روح رب العالمین یاد کر وارہائی لٹ چھو تی بوز بوز یہ نماز لاگن اس بلکہ شو یہ علاج تاتی میں حال چھ خیالات یون تاتی شو یہ علاج کوشش کریں
بچیشن وچن رب العالمین بچیشن وچن رب العالمین نماز گل پنی جائے گسی مکمل اراد کرن مچوے ہم کلام سب دو رب العالمین کیا جا الحمدللہ رب العالمین الرحمن الرحیم مالک یوم الدین ایاک نعبد و ایاک نستعین مچو ہم کلام سب دو رب العالمین اگر تھوڑا کمزوری اس تیل گیس توتی یہ سوچن مچو وچھن رب العالمین او یم ترے چیز پسند کر دنیا ہس اندر ترے چیز یم ٹوٹ اس رسول کریم صلی اللہ علیہ وسلم تمن منز اس گڈلک چیز خوشبو اتر یتے ونیو کوشش گیس کاری الکوہل بغور اس اتر اس پسند خوشبو اس پسند نماز ین برو سگریٹ چن والن میں گزارش نہ چنی گو بہتر تراون گو بہتر تموک تراون گو بہتر ایتس کالس یہ بد تھپ تل تیتس کالس وشواس کریت نماز یون کیا جی ام بدبو سلسی سفس پر یم چن وول آسان تہ آسو تجربہ تمن زیادہ امیک اثر گا یل رہن چوٹ کھت فرموک ملائک چھن یون توتن حالانکہ کھون چھ حلال بلکہ بہترین علاج طبی نقطۂ نظر کی لحاظ رہن بلڈ پریشرک بہترین علاج مگر امہ باوجود فرموک یل چیٹن ٲسو امیک بدبو ٲزو امیک یہ بو ٲزو گڑ دور کرن اد ٲزو نماز مز یون وی تموک آس تمن دوستن میں بار بار گزارش یوتا جلد ممکن گچھ تیوتا کرین پن پان آزاد امی بدت نش فرموک پسند چھ بہ خوشبو بیم پسند نکاح نکاح جوان گچھ دپن مے حض گھس گڑ ملازمت بن بہ حض گھس پھلان چیز بن شرط یل مول موج ون امس نکاح کرو تمن طاقت سے نکاح کرنس سم تیل نا چیر لاگن کی اگر ون چیر گو تیل رمضان بغیر تی نفلی روز تھونی یہ کر حکم رسول کریم صلی اللہ علیہ وسلم تیل رمضان بغیر تی بیئن ریتن اگر نفلی روز تھونی گئی زی چیز نکاح پسند فرموک و قرۃ عینی فی الصلاۃ میانین چشمن ہن ٹھنڈک میانین چشمن ہن ٹھنڈک چھ نماز وحدت الوجود وول تو نام نہاد سوس دپن نماز کیا گو نماز سا گو دل کر پا نماز پریو تتھے پٹ سلو کما رائے تمونی اسلی نماز کر قائم رسول رحمت رکو فرمو سجود فرمائی اتیات پرو سلام پھر ذکر اذکار کرو سوری بیت بیت ون تمو نماز کنی جائے میانی عرض کرنک مقصد اور ریت سین وول نزول قرآن ریت یت اندر نمازن ہند واریہ اہتمام آسان مے اس خیال کی ون بات متعلق مگر مختصر ون یتوی روایت کرن حضرت سلمان الفارسی رضی اللہ تعالی فرماون خطبنا رسول اللہ صلی اللہ علیہ وسلم فی یوم آخر من شعبان فرماون شعبان کوس کن ترہم یا ترہم تاریخ خطب پور اس حضرت رسول رحمت اللہ ام پت فرموک یا ایوہ الناس قد انزل علیکم شہر عظیم مسلمانو لوکو اک عظمت وول ریت چھ تہ پہ پرد تراون وول سائی کرن وول سہ گو ماہ رمضان کیلنڈرن ہیکہ غلط تہ ست کیلنڈرن ہیکہ پات بروٹ تہ ست حدیث سے چھ یتی ثابت دولوس افطار گو حدیث سے چھ یی ثابت افطارس کریو جلدی سحرس کریو تاخیر یعنی سلی نصب روزی مکھیو گڑائی مترائیو سہار کھون ات کریو تاخیر افطارس کریو جلدی کیلنڈرن ہیکہ غلط تہ ست کیا جی شو کنٹرول در دربار حضرت اللہ یہ زونی پہ ریت ین وول ان شاء اللہ نو جمعہ آسہ تہ تم ماہ رمضان ژودہ شیتھ پانٛژتٲجی ہجری گۄڈنیک جمعہ سوچت سمجھت یمو اللہ تعالیٰ ہس منگو تتھ ریتس اندر پتہ
پننی خاطر مغفرت واخر دعوانا ان الحمدللہ رب العالمین